बिस्मिल्लाहिर्रहमानिर्रहीम अस्सलामु अलैकुम वरहमतुल्लाह। ییٚمہِ ساتہٕ أسۍ مسجد پاک پٮ۪ٹھ نیرو کانٛہہ تہِ نٮ۪ماز پَرو أسۍ پَتہٕ نیرو أسۍ مسجد پاک پٮ۪ٹھ وۄنۍ چھِ اَسہِ مسجد پاک پٮ۪ٹھ نیرُن پَتہٕ چھِ اَسہِ عزیٖزیہ گژھُن اَسہِ چھُ پٮ۪وان عزیٖزیہ گژھنہٕ خٲطرٕ دۄن گاڑٮ۪ن ہُنٛد یوٗز کَرُن یعنی زٕ گاڑِ چھِ اَسہِ پٮ۪وان بَدلاونہِ گۄڈٕ چھِ أسۍ ییٚکیٛاہ کُن أسۍ پَکان چھِ سٲری چھُ کُنہِ پَکان یِمَن زَن عزیٖزیہ چھُ گژھُن اَتہِ کھَسو أسۍ أکِس گاڑِ پَتہٕ ترٛایہِ سۄ أکِس سِٹاپَس پٮ۪ٹھ اور تَتہِ پٮ۪ٹھ کھَسو أسۍ پَتہٕ اِنڈی ہِچَن گاڑِ یعنی تَتہِ پٮ۪ٹھ چھِ پَتہٕ عزیٖزیہ کُن گٲڑۍ نیران یۄس زَن یَکھ یۄس زَن ییٚتٮ۪ن چھِ حرمہِ پاکَس نزدیٖک یُس زَن اَڈٕ چھُ یُس اَتٮ۪ن گٲڑۍ چھِ نیران تَتھ منٛز چھِ کھَسان اِنڈونیشیِہٕکۍ لُکھ تہِ یعنی اِنڈونیشیِہٕکۍ یِم زَن حٲج صٲب آمٕتۍ چھِ تِم تہِ چھِ تَتھ گاڑِ کھَسان اور تَتھ چھِ کھَسان اِنڈیِہِکۍ حٲج صٲب تہِ أکِس سِٹاپَس پٮ۪ٹھ چھِ پَتہٕ اِنڈونیشیِہٕکۍ حٲج صٲب بۄن وَسان تِم چھِ پَتہٕ پنٛنٮ۪ن گاڑٮ۪ن تَتہِ پٮ۪ٹھ کھَسان اور پَتہٕ چھِ اِنڈیِہٕکۍ حٲج صٲب بیٚیِس سِٹاپَس پٮ۪ٹھ تھوڑا برونٛہہ پَہَم چھُ آسان وَسُن اَسہِ اور أسۍ چھِ پَتہٕ تَتٮ۪ن اِنڈیِہٕچہِ گاڑِ کھَسان یُس زَن ییٚتٮ۪ن زَن یَتھ گاڑِ منٛز أسۍ ییٚتہِ پٮ۪ٹھ گژھو سۄ گٲڑۍ چھِ بٕتھِ پَتہٕ یعنی سۄ چھِ جَمرات تامَتھ گژھان یِمَن حٲج صٲبَن اگر کانٛہہ حٲج صٲب جَمرات ییٚژھِ گژھُن سُہ ترٛایہِ تَتھ یعنی تِمَن چھُ تَتٮ۪ن اَڈٕ ییٚتٮ۪ن زَن ییٚتہِ پٮ۪ٹھ زَن پَتہٕ جَمرات سِٹاٹ چھُ گژھان حظ تَتہِ پٮ۪ٹھ یَتھ گاڑِ ہُنٛد استعمال کٔرِتھ ہٮ۪کو أسۍ یُس زَن حرمہِ پاک پٮ۪ٹھ نیران چھِ گٲڑۍ لیٚدٕر کَلَر یا وۄزُل کَلَر چھُ اَتھ گاڑِ آسان اور سۄ چھِ جَمرات تامَتھ برابر آسان سۄ گٲڑۍ لیکِن اِنڈونیشیِہٕکۍ حٲج صٲب تہٕ اِنڈیِہٕکۍ حٲج صٲب چھِ پنٛنٮ۪ن پنٛنٮ۪ن سِٹاپَن پٮ۪ٹھ وَسان حظ أسۍ اگر وٕچھو پرٛٮ۪تھ کُنہِ نٮ۪مازِ پٮ۪ٹھ چھُ تھوڑا بہت رَش آسان بہتر چھُ یِہوٚے کہِ تھوڑا ٹایم یعنی نٮ۪ماز پَتہٕ کَمپٕلیٖٹ گژھنہٕ پَتہٕ آسو کینٛہہ ٹایم 5-10-15 مِنَٹ ویٹ کَران مسجد پاکَس منٛزٕے قۄرانِ پاکٕچ تِلاوَت آسو کَران ذِکر اذکار آسو کَران اور جلد بٲزی آسو نہٕ کَران کینٛہہ کہِ فوری طور سلام پھِر تہٕ درٛاے اَمہِ سۭتۍ کیٛاہ گژھِ اَمہِ سۭتۍ گژھِ یُس زَن رَش چھُ حٲج صٲبَن ہُنٛد سُہ گژھِ کیٛازِ تُہۍ وٕچھِو رَش کوٗتاہ چھُ وٕنۍکٮ۪ن حٲج صٲبَن ہُنٛد سُہ چھُ بہتر یہِ کہِ تھوڑا ٹایم پَتہٕ آسو نیران تَمہِ ساتہٕ چھُ تھوڑا رَش اَتھ کَم آسان وۄنۍ نیرو أسۍ نٮ۪بَر یِمو گیٹو کِنۍ یِم زَن بٕتھِ ٲسۍ جالہِ دار گیٹِن اور اَتہِ پٮ۪ٹھ کھَسو أسۍ أکِس گاڑِ سۄ ترٛایہِ أسۍ تَتھ سِٹاپَس پٮ۪ٹھ ییٚتہِ زَن پَتہٕ أسۍ اِنڈیِہٕچ گاڑِ کھَسو أسۍ أسۍ اگر وٕچھو ییٚتٮ۪ن چھِ واریاہ گیٹ مگر سٲری گیٹ چھِ وٕچھو وٕنۍکٮ۪ن چھِ واریاہ گیٹ بنٛد آمٕتۍ کَرنہٕ تِکیٛازِ یہِ چھُ گوٚمُت ڈیوٗ ٹُو رَش یُس زَن نٮ۪مازَن ہُنٛد چھُ حٲج صٲبَن ہُنٛد چھُ یعنی واریاہ گیٹ چھِ آمٕتۍ بنٛد کَرنہٕ تِکیٛازِ یِم کَرن اَصٕل پٲٹھۍ کَنٹرول مَنیجمٮ۪نٛٹ کَرن اَوَے چھِ کینٛہہ گیٹ آمٕتۍ یَلہٕ تھاوان یَتھ زَن پٮ۪ٹھ سِکیورِٹی چھِ آسان حظ وٕچھِو گیٹَس پٮ۪ٹھ کوٗتاہ رَش چھُ اِسلیے چھُ بہتر یہِ کہِ تھوڑا ٹایم گٔژھِتھ آسو نیران پنٛنٮ۪ن گاڑٮ۪ن کھَسنہٕ خٲطرٕ أسۍ درٛایہِ وٕنۍکٮ۪ن یہِ چھُ ییٚمہِ ساتہٕ مسجد پاک پٮ۪ٹھ نیران چھِ یہِ چھُ أنٛدِم گیٹ اَکھ اٮ۪کٕسٹرٛیٖم رایٹ چھُ یہِ گیٹ اَپٲری یِہوٚے کَرو أسۍ فالو مگر یَتھ گیٹَس تہِ چھُ واریاہ رَش حظ تو بہتر چھُ کہِ تھوڑا ٹایم کَرو ویٹ مسجد پاکَس منٛزٕے جَمبلِنٛگ کَرو نہٕ کینٛہہ اور ییٚمہِ ساتہٕ لُکھ آسن ہَمَن اور تَمہِ ساتہٕ آسو پَتہٕ پَنُن أسۍ ڈیرَس کُن یا ہوٹلَس کُن گژھان حظ یا گیٹ تہِ چھُ آمُت وٕنۍکٮ۪ن تھوڑا بنٛد کَرٕنۍ تِکیٛازِ نٮ۪بَر چھِ آلرٔڈی واریاہ لُکھ درٛامٕتۍ سو بہتر چھُ یہِ کہِ حٲج صٲب کَرن یِتھ پٲٹھۍ مَنیج کہِ ییٚمہِ ساتہٕ تِم فجرَس صُبحن فجرَس نیرن تِم صُبحن 3 یا 3 ڈیرٕ پٮ۪ٹھ پَتہٕ تِم واتن آرام سان نٮ۪مازِ ٹایمَس وٕچھو گوٚو گیٹ یَلہٕ وۄنۍ نیرو أسۍ گیٹَس کُن اِنشاء اللہ آرام سان کَرو کوٗشِش نیرنٕچ ییٚتٮ۪ن تَمبلو نہٕ کینٛہہ تُہۍ وٕچھِو بیٖڈ کۭژاہ چھِ حظ اِسلیے چھُ پنٛنٮ۪ن مَستوٗرات آسن سۭتۍ یِمَن چھُ تھپھ کَرٕنۍ اور آہِستہ آہِستہ چھُ نیرُن اَکہِ گیٹہٕ منٛز درٛاے أسۍ نٮ۪بَر تُہۍ وٕچھِو رایٹ سایڈٕ تہِ چھُ اَکھ گیٹ لٔگِتھ مگر أسۍ درٛاے اَکی گیٹ کِنۍ اَتھ چھُ بٕتھِ بیٚیہِ تہِ ہٮ۪کان بنٛد ٲسِتھ کہِ وٕنۍکٮ۪ن چھِ لُکھ پَکان اور گیٹ چھُ یَلَے حظ آ یہِ چھُ کُنہِ ساتہٕ بنٛد تہِ آسان ییٚمہِ ساتہٕ لُکھ زیادٕ چھِ آسان اور أسۍ نیرو نٮ۪بَر کُن یِم زَن وٕنۍکٮ۪ن لیٚدرِ تہٕ وۄزجہِ گاڑِ چھِ اَسہِ اَتھِ یِوان یِمَے چھِ تَتھ سِٹاپَس پٮ۪ٹھ گژھان وٕچھو ییٚتٮ۪ن چھِ لیٚدٕر گٲڑۍ بٕتھِ چھِ وۄزٕچ گٲڑۍ کہِ ییٚتٮ۪ن چھِ بیٚیہِ بہٕ ہاو تۄہہِ ییٚتٮ۪ن گاڑِ کہِ ییٚتٮ۪ن چھِ ہُہ کہِ دَوان چھِ لُکھ حٲج صٲب چھِ کھَسان گاڑٮ۪ن مگر أسۍ تَمبلو نہٕ کینٛہہ دَو تُلو نہٕ کینٛہہ بَرپوٗر واریاہ گاڑِ چھِ اٮ۪ویلیبٕل آسان وٕچھو یَپٲرۍ چھِ اَکھ گٲڑۍ لٔگِتھ ییٚتٮ۪ن واریاہ گاڑِ چھِ لٔگِتھ اور أسۍ تَمبلو نہٕ کینٛہہ آرام سان کھَسو گاڑِ وٕچھو ہُم چھِ آرام سان
یپٲرۍ چھِ یِم دَوان مگر ہُتہِ چھِ گٲڑۍ آرام سان لٔگِتھ، أسۍ کھَسو، ٹھیٖک چھا؟ أسۍ تہِ کھَسو وۄنۍ یَتھ گاڑِ، یَتھ لیٚدٕر، یۄس یہِ لیٚدٕر یَلو کَلَر گٲڑۍ، یَتھ کھَسو أسۍ اِنشاء اللہ، یہِ ترٛایہِ اَسہِ تَتھ سِٹاپَس پٮ۪ٹھ ییٚتٮ۪ن زَن أسۍ پَتہٕ عزیٖز یا گاڑِ کھَسو، اِنڈیا گاڑِ کھَسو حظ. بِسمِ اللہ، سیٖٹہٕ چھِ اٮ۪ویلیبٕل آرام سان. بِسمِ اللہ، نٮ۪برٕ چھُ واریاہ گرم مگر گاڑِ منٛز چھُ اے سی لٔگِتھ، سُہ پریشان گژھنٕچ چھَنہٕ ضروٗرت کینٛہہ، ییٚمہِ ساتہٕ گاڑِ منٛز کھسو أسۍ اِنشاء اللہ اَسہِ مِلہِ آرام، آرام سان بیٚہمو سیٖٹَس پٮ۪ٹھ، اِنشاء اللہ واتو أسۍ آرام سان تَتھ سِٹاپَس پٮ۪ٹھ ییٚتٮ۪ن زَن أسۍ اِنڈیہِچہِ گاڑِ کھسو، ییٚمہِ ٹَنلہِ کِنۍ چھِ گٲڑۍ نیران حظ. یَتھ گاڑِ منٛز چھِ اِنڈیہِچہِ سوارِ تہِ، یعنی اِنڈیہِکۍ حٲج صٲب تہِ، بیٚیہِ چھِ یَتھ منٛز باقٕیَن مُلکَن ہٕنٛدۍ، فار ایٚگزامپٕل اِنڈونیشیِکۍ چھِ یَتھ منٛز، اِنڈونیشیِکۍ وَسن پنٛنِس سِٹاپَس پٮ۪ٹھ اور اِنڈیہِکۍ پَکن تھوڑا برونٛہہ پَہَم، پَتہٕ وَسن اِنڈیہِکۍ پنٛنِس سِٹاپَس پٮ۪ٹھ حظ، باوتُے تَتٮ۪ن ییٚمہِ ساتہٕ اِنڈونیشیِکۍ بۄن وَسن، اور پَتہٕ کوٗتاہ ہَن چھِ اِنڈیہِکٮ۪ن پَکُن تَمیُک تھاوَو خیال حظ. یُس یہِ یِم چھِ زٕ ٹَنلہٕ یِمو ٹَنلو کِنۍ أسۍ اٮ۪نٹَر گٔے عزیٖز یا گاڑِ کھَسنہٕ خٲطرٕ، یِم چھِ زٕ ٹَنلہٕ حظ، اَکھ چھِ لۄکٕٹ ٹَنَل، بیٛاکھ تھوڑا بٔڑ پَہَم 2-3 کِلوٗمیٖٹَر، ہاڈلی چھِ اَتھ زٕ ژور مِنَٹ لَگان یِمَن ٹَنلَن دۄن. یِہوٚے ٹَنَل چھِ اَسہِ فالو کَرٕنۍ، یعنی ییٚمہِ ساتہٕ أسۍ پَتہٕ جَمرات پٮ۪ٹھ، یعنی حج کٮ۪ن دۄہَن منٛز جَمرات پٮ۪ٹھ حرمہِ پاک یِمو، تَمہِ دۄہ آسن نہٕ یَتھ ٹَنلہِ گاڑِ پَکان کینٛہہ، تَمہِ دۄہ چھِ أسۍ یِہوٚے ٹَنَل پایدَل یہِ حظ یِہوٚے ٹَنَل چھِ اَسہِ فالو کَرٕنۍ اور أسۍ واتو حرمہِ پاک. آز چھِ یَتھ ٹَنلہِ گاڑِ پَکان اور آز چھُنہٕ پایدَل یا حٲدثہٕ پَکان یَتھ ٹَنلہِ منٛز کینٛہہ حظ. أسۍ وٲتۍ تَتھ سِٹاپَس پٮ۪ٹھ ییٚتٮ۪ن زَن اِنڈونیشیِکۍ حٲدثہٕ وَسان چھِ، یہِ چھُ سُہ سِٹاپ یِم زَن اِنڈونیشیِکۍ حٲج صٲب بۄن چھِ وَسان، کہِ یِم چھِ اِنڈونیشیِکۍ حٲج صٲب، یِم وَسن بۄن، ڈرٛیوَر چھُ ژھٕنان دٲر یَلہٕ، وۄنۍ ییٚتہِ چھِ ڈرٛیوَر، ییٚمہِ ساتہٕ ڈرٛیوَر ترٛایہِ دٲر یَلہٕ، سوٲرۍ ہیٚکہِ نہٕ دٲر ییٚتہِ یَلہٕ ترٛٲیِتھ کینٛہہ حظ، ڈرٛیوَر چھُ پانَے کَنٹرول کَران دٲر ترٛاوُن پانَے یَلہٕ. أسۍ اگر وٕچھو یِہٕنٛدۍ یِم زَن بۄن کُن سوارِ چھِ، یِمَن چھِ یِمَن احرامَن لیٖکھِتھ اِنڈونیشیا، گوٚو ییٚتٮ۪ن چھِ اِنڈونیشیا سوارِ بۄن وَسان، اِنڈیہُک سِٹاپ چھُ تھوڑا برونٛہہ پَہَم حظ. یہِ چھُ سُہ سِٹاپ ییٚتٮ۪ن زَن اِنڈیہِکۍ حٲج صٲب بۄن چھِ وَسان اور پَتہٕ چھِ أسۍ عزیٖزِچہِ گاڑِ کھَسان. اَسہِ اگر وٕچھو سڑکہِ پٮ۪ٹھ آسہِ اِنڈیہُک جَنڈٕ تہِ لٲگِتھ، تَمہِ سۭتۍ تَرِ اَسہِ فِکرِ کہِ اِنڈیہُک سِٹاپ ووتا کِنہٕ نہٕ، أسۍ وٲتۍ گاڑِ منٛز بۄن، اِنڈیہِکۍ حٲج صٲب چھِ تَمام بۄن وٲتۍ گاڑِ منٛز، کہِ یُس ییٚتٮ۪ن چھُ یہِ چھَتہٕ دار وَتھ، یِہوٚے چھِ اَسہِ ہُمہِ دۄہ تہِ یہِ حظ یہِ فالو کَرٕنۍ، ییٚمہِ دۄہ أسۍ جَمرات پٮ۪ٹھ حرم یِمو، تَمہِ دۄہ آسن نہٕ یَتھ گاڑِ پَکان کینٛہہ، کہِ یُس زَن یِم لیٚدرِ گاڑِ وۄنۍ یوٚتام آیہِ، یَتھ منٛز أسۍ یوٚت آیے، یہِ گژھِ وۄنۍ سیوٚدُے جَمرات، یعنی یِمَن چھُ سِٹاپ تَتہِ، یِمَن چھِ تَتہِ اَڑٕ، یِم چھِ تَتہِ موڑ وغیرہ کَران، بیٚیہِ چھِ تَتہِ یِمَن بیٛاکھ یِم زَن فارِن چھِ فارِنَر، تِمَن چھِ تِم تہِ چھِ تِمَن چھِ تَتہِ اٮ۪کامڈیشَن حظ. یہِ چھِ اِنڈیہُک جَنڈٕ، گوٚو ییٚتٮ۪ن چھِ أسۍ سٲنۍ ییٚتہِ پٮ۪ٹھ چھِ یہِ حظ یہِ اَسہِ سانہِ بَس نیران عزیٖزیا کُن حظ. وۄنۍ کھسو بہٕ ہاو تۄہہِ یُس زَن عزیٖزیا گٲڑۍ چھِ تَتھ کیُتھ کَلَر چھُ آسان، یُس تام وٕچھ اَسہِ لیٚدٕر تہٕ بیٚیہِ وٕچھ اَسہِ وَزٕچ گٲڑۍ، مگر عزیٖزیا گاڑِ چھِ تھوڑا ڈِفرَنٛٹ کَلَر، سۄ تہِ وٕچھو أسۍ اِنشاء اللہ. آ بہٕ اوسُس تۄہہِ وَنُن ٲدۍ کہِ حٲج صٲب کِتھ پٲٹھۍ کَرن مَنیج کہِ کَمہِ ساتہٕ نِیَن حرم، کَمہِ ساتہٕ حج کیو دۄہو پَتہٕ تہِ چھِ اَسہِ کینٛژھن حٲج صٲبَن یوٚت حرمہِ پَتھ یُن، ظہر یعنی 3 بَجے آسن گَرِ، 3:15 آسن نیران تِم، پَتہٕ آسن تِم فجر پَران، پَتہٕ آسن تِم بیٚیہِ اگر کانٛہہ طواف کَرِ یا کینٛہہ کَرِ، تَمہِ پَتہٕ نیرِ سُہ، واتہِ سُہ روٗمَس پٮ۪ٹھ، پَتہٕ کَرِ سُہ آرام چاے چاے کَپ واے کَپ چھِ، پَتہٕ نیرِ 10-12 کھیٚیہِ بَتہٕ پھوٚلہ أتی روٗم پٮ۪ٹھَے، نیرِ سُہ آرام سان، پَتہٕ پٲٹھۍ بَتہٕ پھوٚلہ تھایہِ سُہ کھٮ۪تھ اور واتہِ سُہ روٗمَس پٮ۪ٹھ حظ، یعنی روٗم پٮ۪ٹھ نیرِ پَتہٕ سُہ واپَس اور واتہِ سُہ حرمہِ پاک، حرمہِ پاک پَرِ سُہ ظہر، پَتہٕ بیٚہہِ سُہ أتی کَرِ تِلاوت یا طواف کَرِ اور پَتہٕ کَرِ کٲم، یہِ گٲڑۍ تہِ چھِ اِنڈیا، یہِ گٲڑۍ تہِ چھِ اِنڈیا، یعنی یَتھ چھُ اِنڈیہُک چھُ یَتھ یہِ لٲگِتھ یہِ نا ٹیگ،
بیٚیہِ چھِ اَتھ بَس نمبر آسان دِتھ، سُہ تھاوَو خیال حظ کہِ پنٛنہِ پنٛنہِ سٹاپ کِس بَس نمبرَس، سُہ کِتھ کٲٹھۍ تَرِ تۄہہِ فِکرِ، سُہ دِنۍ تَمہِ ساتہٕ تُہۍ ہوٹلَس منٛز ٲسِو آسان تَمہِ ہوٹلُک کارڈ، یعنی تِمَن ٲسۍزیو وَنان بَس کارڈ دِیِو سا اَسہِ، اَکہِ لَٹہِ چھُ سُہ رَٹُن اور پَتہٕ ٲسۍزیو تۄہہِ تَمہِ کِس یُس تَتھ نمبر آسہِ دِتھ، تٔتھۍ گاڑِ ٲسۍزیو ییٚتہِ کھَسان باو تۄہہِ، اَتھ گاڑِ چھِ نمبر آسان لٔگِتھ، لیٚدُر کَلَر تہِ چھُ سانٮ۪ن گاڑٮ۪ن، بیٚیہِ چھِ آسان یِمَن ٹیگ لٔگِتھ اِنڈیِہُک، اَمہِ سۭتۍ تَرِ اَسہِ فِکرِ آ تَمہِ ساتہٕ ٲس مےٚ ظہرُک بَتہٕ دَہہِ بَجہِ کھیوٚو اَسہِ ساڑٕ دَہ کھیوٚو اَسہِ بَتہٕ، پَتہٕ ٲسۍ أسۍ فرمہِ پَکھ، پَتہٕ بیٖٹھ مےٚ ظہرَس تٔتی عصرَس تٔتی، تہٕ چایہِ ہِنٛز تھاوَو نہٕ فِکرِ کینٛہہ، چھِ نزدیٖکَس منٛز ہوٹَل تہِ، مغرب تہِ پَڑو ییٚتی، شاہ پٔرِتھ آسو تھوڑا بہت ییٚتہِ نیران، پَتہٕ ہَسا بَتہٕ پھوٚلا کھٮ۪وان، یِہوٚے تھاوَو پَنٕنۍ رُٹیٖن حظ فرمہِ پاکہِ ہِنٛز. یہِ چھِ اِنڈیِہِچ گٲڑۍ، یَتھ چھِ ٹیگ لٔگِتھ اِنڈیِہُک، اور بیٚیہِ چھِ یہِ اَکھ کَلَر سِلوَر کَلَر چھِ گٲڑۍ، بیٚیہِ چھِ آسان یہِ فرق یَتھ چھِ 6A لیٚکھِتھ، اور یہِ تہِ چھُ یہِ تہِ یَتھ چھُ 5B لیٚکھِتھ، یہِ تہِ چھُ یہِ حظ یہِ یعنی یہِ چھُ یہِ اِنڈِکیٹ کَران کہِ یہِ چھُ یَتھ 5B سِٹیشنَس یُس زَن گٲڑۍ چھِ یہِ حظ یہِ چھِ ایٚکچُؤلی کینٛژَن لوکیشنَن ہُنٛد ناو، فار ایٚگزامپٕل 5B 3A 1 2، اَمہِ سۭتۍ یِم چھِ اَسہِ سانٮ۪ن سِٹیشنَن ہُنٛد ناو حظ. یہِ کِتھ کٲٹھۍ تَرِ اَسہِ فِکرِ، اَسہِ دِنۍ ہوٹلہٕ وٲلۍ کارڈ اور پنٛنِس تٔتھۍ نمبرَس کھَسو یہِ حظ ییٚتٮ۪ن گاڑِ، نَتہٕ گژھِ تَتھ جایہِ تَتہِ پٮ۪ٹھ گژھِ اَسہِ مُشکِل پَتہٕ ہوٹَل ژھانڈُن حظ. وۄنۍ کھَسو أسۍ أکِس گاڑِ، مےٚ چھُ أکِس اَکھ نمبر گاڑِ چھِ مےٚ کھَسُن حظ. نمبر گٲڑۍ چھِنہٕ وٕنکٮ۪ن مےٚ اَتھ تہِ ؤنِتھ کیٚنٛہہ، 5A چھِ ایویلیبٕل، تُہۍ وٕچھو یہِ کۄس گٲڑۍ چھِ، یہِ چھِ 6، اَکھ نمبر چھَنہٕ ایویلیبٕل کیٚنٛہہ وٕنکٮ۪ن. یَتھ چھِ واریاہ پَتھ تامَتھ آسان گاڑٮ۪ن ہٕنٛز لٲن لٔگِتھ، گابرٕنۍ چھَنہٕ کٕہٕنۍ ضوٚرَتھ، اَکھ گٲڑۍ نیرِ بیٛاکھ گٲڑۍ تہِ، یہِ چھُنہٕ تَمبلُن چھُنہٕ کیٚنٛہہ، واریاہ مطلب گاڑِ چھِ ایویلیبٕل کہِ یَپٲرۍ چھِ رایٹ سایڈِ منٛز نمبر 1 گٲڑۍ، اَتھ نمبر 1 گاڑِ کھَسو أسۍ حظ، یِہوٚے ترٛایہِ اَسہِ أزیٖزیا میٛٲنِس سٹینٛڈَس ییٚتٮ۪ن مےٚ اٮ۪کامڈیشَن چھِ حظ. أسۍ کھٔتۍ بَدَل گاڑِ یَتھ زَن 1 یہِ ترٛایہِ واریاہ سٹیشَن پٮ۪ٹھ، یَتھ چھِ 1 2 3 A، أسۍ کھَسو یہِ حظ یَتھ گاڑِ، یَتھ اوس 1 تہِ لیٚکھِتھ، 2 لیٚکھِتھ، 3 لیٚکھِتھ، 3A لیٚکھِتھ، گوٚو اَمیُک مطلب گوٚو یہِ ترٛایہِ أکِس یہِ ترٛایہِ یِمَن سارنٕے سٹیشنَن پٮ۪ٹھ حظ، یِژھ تہِ چھِ گٲڑۍ آسان.